نمسکار۔ آز کوٚر مےٚ ہمت تھوڑا سا نوریس پٮ۪ٹھ زٕ ژور لٲنہٕ لیکھنٕچ، کیٛازِکہِ شِوانی جی ہُنٛد اوس آمُت میسیج، لیکھُن چھُ کینٛہہ۔ مےٚ کٔر کوٗشِش، وۄنۍ چھَنہٕ پَتہ ٹھیٖک چھا کِنہٕ نہ چھِ۔ اگر ٹھیٖک باسِوٕ، thank U, اگر نہٕ باسِوٕ تہٕ معٲفی گژھِ۔ بادام پھٕلے درٛاے، پوشہِ پھٕلے آے، ژِترُک زوٗنہٕ پَچھ نوریہہ آو، نوریہہ دۄہ آے۔ بادام پھٕلے درٛاے، پوشہِ پھٕلے آے، ژِترُک زوٗنہٕ پَچھ نوریہہ آو، نوریہہ دۄہ آے۔ صُبحن وُچھ تھالس بُتھ، ؤری نیٖرتن پھرٛوٗژ سارنٕے۔ اَن دَن میٖل قلم، بتہٕ ژوٚٹ، دۄد ڈوٗنۍ، بیٚیہِ پوشہِ کوٗچ۔ شُرٮ۪ن ژاو نوٮ۪ن پلون ہُنٛد چِکہٕ چاو، نوریہہ آو، نوریہہ آو۔ ماجہِ شارِ کایہِ ہٕنٛدۍ دۄہ چھِ یِم سٲری۔ سٲری چھِس گُل گٔنٛڈِتھ، کٔرتن سارنٕے یٲری۔ تٔہر تہٕ وۄزٕج ژامن بنٲو گرِ کھار کھار۔ گۄڈٕنِچ چھِ شیل کنیا وِرشبس سوار۔ دوٚیِم چھِ برٛہمچٲرنی، کروس نمسکار۔ ترٛیٚیِم چھِ ژٔنٛدرٕ گھنٹا، ژٔنٛدرمس ہِش شیٖتل۔ وندن کران سۭتۍ سۭتۍ أسۍ من گژھان نرمل۔ اَمی دۄہ چھِ اَسہِ نۄشن کورٮ۪ن بوٚڑ دۄہ زنٛگہٕ ترٛے۔ ڈٮ۪کہٕ بٲے نیران مالیُن، پاپن کٔرتنکھ دَے تہٕ مٲج کھٮ۪ے۔ بیٚیہِ مٲج مالیُن روٗزتن سارنٕے موٗجوٗد۔ بٲے مٲج مالیُن روٗزتن سارنٕے موٗجوٗد۔ پرٛیمہٕ باو بٔرتنکھ، دۄکھ تہٕ دٲدۍ گٔژھتن سارنٕے نابوٗد۔ ژوٗرِم چھِ کوٗشمانڈا، چھِس أگنہٕ دیٖپ زالان، چھُس أگنہٕ دیٖپ دَزان۔ پوٗزا کرنہٕ سۭتۍ چھُ ساز أنٛدرِم اَسہِ وَزان۔ پوٗنٛژِم سکند مٲج کارتِکے بھوٲنی، شۄدٕ من چھِس ژونٛگ زالان، کٕہٕنۍ نہٕ کران من مٲنی۔ شیٚیِم چھِ کاتیانی، من کامنا کران پوٗرٕ۔ منہٕ دیٖپ چھِس کران ارپن، زانٛہہ چھِنہٕ روزان دوٗر۔ سۭتۍ سۭتۍ چھِ روزان، بختیل چھِ سۭتۍ سۭتۍ روزان۔ سٔتِم چھِ کالکا مٲج، اَتھس منٛز چھُس کھپر۔ چٮ۪وان چھِ راکشسن رتھ، کلس پٮ۪ٹھ چھُس تاجُک چھپر۔ ٲٹھِم مہا گوری سٕہس پٮ۪ٹھ سوار، کنیا پوٗزن کران چھِس کھِر، پوٗرۍ تہٕ حلوٕ، تاران چھِ زگتس بھوساگرٕ منٛز، اَتھس منٛز چھَس پتوار۔ اَمی پتوارِ سۭتۍ چھِ ناو سٲنۍ چلاوان تہٕ کران بھوساگرس پار۔ نٔومہِ دۄہ چھِ سِدھ داتری کران رکھِ پال سارنٕے۔ شرٛدھایہِ سان مِنتھ کروس، تھاوِ دۄہے خیال، دۄہے خیال۔ رام جی سُنٛد زنمہٕ دۄہ چھُ اَمی دۄہ آسان۔ کلس پٮ۪ٹھ تھٲوتن اَتھٕ، زندگی بسہِ ہے نہٕ کوہ۔ رام جی سُنٛد زنمہٕ دۄہ چھُ اَمی دۄہ۔ کلس پٮ۪ٹھ تھاوِ ہے اَتھٕ، زندگی باسہِ ہے نہٕ کوہ۔ زیٖو چھُ برٛہمہٕ تہٕ برٛہمٕے چھُ زیٖو۔ بیالیو منٛزٕ چھُ نیران اَن۔ بیالیو منٛزٕ چھُ نیران اَن تہٕ اَن چھُ پرٛکٹان زیٖوَس منٛز۔ اَن روٗپَس منٛز چھُ زیٖو پرٛکٹان۔ زیٖوَس ییٚلہِ اَژان آتما یا پرٛان، سُہ جیٖو چھُ بَنان پرٛانمے۔ پرٛانَس منٛز ییٚلہِ اَژان چھُ گیان، ییٚلہِ چیتنا یِوان چھِ، اَسہِ چھُ پَتہٕ گیانَس کُن کَرُن۔ تہٕ سُہ چھُ بَنان سورُے گیانمے۔ گیانمے ییٚلہِ بَنان چھُ تہٕ بَنُن چھُ ستپُرُش، یعنی کہِ ویگیانِک، تارکِک چھُ روزُن۔ ریٖزنِنٛگ گژھِ پَتہ آسُن، ست گژھِ پَتہ آسُن، ستچی وَتھ پٮ۪ٹھ گژھِ پَکناوُن مٲج ماتا رانی۔ مگر ٲخرَس منٛز چھُ واتُن اَسہِ سارنٕے آننٛد دھام، گوکُل دھام، ماجہِ ہٕنٛدِس دھامَس منٛز۔ نوریہہ چھُکھ سارنٕے مُبارک۔ یہِ ہسا یہِ لٔسِو، نٔوِو تہٕ پھٔلِو۔